بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ۔ ہاں بچو، آز کرو أسۍ کلاس 8تُک نوٚو چیپٹر سٹارٹ، ییٚمیُک ٹایٹل چھُ فرکشن۔ گۄڈٕنیتھٕے وٕچھو أسۍ فرکشن کیٛاہ گوٚو۔ فرکشن کیٛاہ گوٚو؟ اَمہِ برٛونٛہہ پَریو اَسہِ أکِس لیکچرَس، اَسہِ پَرے رِگارڈِنٛگ فورسٕز، اَسہِ پَریو اَسہِ أنٛدۍ پٔکۍ چھِ واریاہ فورس ایٚگزِسٹ گژھان، یا کُنہِ تہِ ساتہٕ اگر أسۍ کُنہِ تہِ جایہِ اَسہِ آسہِ کُنہِ سٹیٹ آف اوبجیکٹ کُنِچ چینٛج کَرٕنۍ یا کُنہِ تہِ اوبجیکٹٕچ شیپ آسہِ چینٛج کَرٕنۍ، تَمہِ خٲطرٕ چھِ اَسہِ پٮ۪وان فورس ایٚپلاے کَرُن۔ تہٕ فورس یِم زَن چھِ، فورس چھِ واریاہَن قٕسمَن ہٕنٛدۍ۔ یِتھ پٲٹھۍ پَرے اَسہِ contact forces, non contact force. یُس فرکشن یُس زَن چھِ، friction, it is one of the types of force and it is a contact force. یِم اَسہِ آلریڈی پٔرمٕتۍ چھِ، کنٹیکٹ فورسز کیٛاہ گٔے تہٕ نان کنٹیکٹ فورسز کیٛاہ گٔے۔ وۄنۍ وٕچھو أسۍ فرکشن کیٛاہ چھِ اَصلی۔ فرکشن کیٛاہ چھِ اَصلی؟ فرکشن یُس زَن چھِ، یہِ تہِ چھِ اَکھ فورس اَکھ۔ وۄنۍ کُس فورس چھِ یہِ؟ یہِ چھِ سُہ فورس یُس کُنہِ تہِ باڈی ہٕنٛز موشنہِ چھِ کَران اَپوز۔ تِکیٛازِ اگر أسۍ وٕچھو، أسۍ کُنہِ تہِ ساتہٕ اگر أسۍ وٕچھو کانٛہہ اوبجیکٹ چھِ، it is lying on the ground, say a stone, a stone. اگر أسۍ یہِ سٹون یَژھون ڈالٕنۍ، أسۍ دَپو یہِ چھِ وٕنکیٚنَس یَتھ جایہِ، یَتھ ریسٹَس منٛز کُنہِ تہِ پُزِشَن پٮ۪ٹھ، أسۍ چھِ یَژھان اَمِچ پُزِشَن چینٛج کَرٕنۍ یا ییٚمہِ جایہِ ڈِسپٕلیس کَرٕنۍ۔ تَمہِ خٲطرٕ کیٛاہ چھِ أسۍ کَران؟ أسۍ چھِ أمِس فورس کَران apply, say in this direction، یعنی أسۍ چھِ یَژھان یوکُن پَکناوُن، أسۍ چھِ أمِس فورس کَران ایٚپلاے۔ یِژ پھِرِ أسۍ تھوڑا سا فورس ایٚپلاے کَران چھِ، اَسہِ چھُ پوٚرمُت فورسُک اِفیکٹ چھُ یہِ، it changes position or it changes state of an object. ییٚتہِ چھِ أسۍ وٕچھان، ییٚلہِ أسۍ تھوڑا سا فورس چھِ کَران ایٚپلاے، یہِ سٹون، یہِ چھُنہٕ، it does not move. تَمیُک مطلب گوٚو، اَسہِ یُس فورس کوٚر، تَتھ اوس نہٕ اِفیکٹَے کانٛہہ۔ نہ، فورس یُس زَن چھُ، اَتھ چھُ پَنُن اِفیکٹ۔ وۄنۍ ییٚتہِ کیٛازِ ہوو نہٕ أمۍ یہِ اِفیکٹ کِہیٖنۍ؟ تِکیٛازِ اَتھ اَگینسٹ یورٕ بیٛاکھ اَکھ فورس، یُس ییٚمیُک اِفیکٹ نَلِفاے کَران چھِ، سانہِ فورسُک یُس زَن اِفیکٹ چھِ، it nullifies its effect. سُہ فورس یُس اَپوز کَرِ موشنہِ، موشن آف این اوبجیکٹ، تَتھ فورسَس چھِ أسۍ وَنان فرکشنل فورس۔ سپوز ییٚتہِ ٲسۍ أسۍ ییٚمِس یَژھان یہِ دِنۍ فورس کَرُن ایٚپلاے، تاکہِ we will bring it into motion. یُس یہِ سٹون یَتھ جایہِ چھِ، stone lying on the ground، أسۍ ٲسۍ یَژھان یہِ گژھِ یِنۍ موشنہِ منٛز، تَمہِ خٲطرٕ چھِ أسۍ کَران فورس اَتھ ایٚپلاے۔ مگر یِژ پھِرِ أسۍ اَتھ فورس ایٚپلاے کَران چھِ، اَکھ بیٛاکھ اَکھ ہِڈٕن فورس چھِ، یُس نہٕ اَسہِ یِتھ پٲٹھۍ اَتھِ چھِ یِوان کِہیٖنۍ، but that is hidden، سُہ چھِ کَران act in the opposite direction in which we apply the force. تَتھ اَپوزِنٛگ فورسَس چھِ أسۍ وَنان، یہِ گوٚو فورس آف فرکشن۔ تیٚلہِ وَنو أسۍ باے ڈیفِنِشن، یُس زَن فرکشن چھِ، friction, it is the force that opposes motion between any two surfaces that are in contact. ییٚلہِ تہِ زٕ سرفیس یا ییٚلہِ تہِ أسۍ کانٛہہ اوبجیکٹ سُہ یَژھو موٗو کَرناوُن بیٚکِس سرفیسَس پٮ۪ٹھ، تَتہِ یُس اَپوزِنٛگ فورس چھِ، یُس اَپوز کَران چھِ موشن آف the object, تَتھ چھِ أسۍ وَنان فورس آف فرکشن۔ کیٛاہ چھِ وَنان؟ Force of friction. یعنی ییٚتہِ تھوٚو اَسہِ یاد، فورس آف فرکشن چھِ سُہ فورس یُس تَمہِ ساتہٕ چھِ اَسہِ لَگان پَتہ، یعنی یہِ چھِ ایٚکٹ کَران، یِژ پھِرِ أسۍ کانٛہہ تہِ اوبجیکٹ یَژھون موشنہِ منٛز اَنُن۔ یا تیٚلہِ ہٮ۪کو أسۍ یہِ تہِ ؤنِتھ، فورس یُس زَن چھِ، فرکشنل فورس یُس زَن چھِ، یا force of friction, it is a force that resists motion of a body. کُنہِ تہِ باڈی ہٕنٛز موشن یُس ریزِسٹ کَرِ، تَتھ فورسَس چھِ أسۍ وَنان فورس آف فرکشن۔ وۄنۍ وٕچھو أسۍ فرکشن کَمہِ سۭتۍ چھِ گژھان، what are its causes، یعنی کیٛازِ چھِ یہِ اَپوزِنٛگ فورس ایٚکٹ کَران، یِژ پھِرِ أسۍ کانٛہہ تہِ اوبجیکٹ یَژھون موشنہِ منٛز اَنُن، تٔمِس أسۍ فورس یورٕ دِمو to change its state or to bring it into motion. یہِ اَپوزِنٛگ فورس یہِ کَتہِ چھِ یِوان، یا یہِ ہِڈٕن فورس یہِ کَتہِ چھِ یِوان؟ تَمہِ خٲطرٕ چھِ اَسہِ وٕچھُن، یعنی کہِ what causes friction، یعنی فرکشن کَمہِ سۭتۍ چھِ گژھان۔ اگر أسۍ وٕچھو، یِژ پھِرِ تہِ أسۍ سپوز أسۍ چھِ یَژھان کانٛہہ اوبجیکٹ سلایڈ کَرُن بیٚکِس اوبجیکٹَس پٮ۪ٹھ، سے أسۍ اگر نِمون سپوز ویہِکل، یہِ چھِ، we have to move it on the road، یعنی اَتھ، it has to be in contact with some other surface. یا اگر أسۍ یِتھَے پٲٹھۍ suppose stone on the ground, it is touching the ground، یِژ پھِرِ اَسہِ موٗو چھِ کَرٕنۍ، it is in contact with ground. یا یِتھَے پٲٹھۍ کانٛہہ تہِ اوبجیکٹ یِژ پھِرِ اَسہِ موٗو آسہِ کَرُن، یہِ چھُ اَسہِ کَرُن موٗو بیٚیہِ کُنہِ سرفیسَس in respect to some other surface. That means اَتہِ چھِ زٕ سرفیس پانہٕ ؤنۍ اِن کنٹیکٹ۔ یِم سرفیسز چھِ، اَسہِ چھِ باسان surfaces, they are smooth. Suppose أسۍ وٕچھو یہِ پیپر، اَسہِ چھِ باسان it appears to us to be very smooth، مگر اگر أسۍ اِن رِیَل سٮ۪نٕس وٕچھو، انڈر مایکراسکوپ وٕچھو، أسۍ چھِ وٕچھان، اِوٕن دو اَسہِ چھِ باسان یہِ سموٗتھ سرفیس، مگر سموٗتھ سرفیس چھِنہٕ ایٚکچُؤلی سموٗتھ آسان کِہیٖنۍ۔ It has so many irregularities on it، یعنی اَتھ چھِ تِم آسان، تِم ڈِپریشنٕز ہی، اَڑٮ۪ن جایَن آسان ایٚلِویشَن، اَڑٮ۪ن جایَن آسان ڈِپریشَن، یعنی یہِ چھُ آسان سرفیس ہُنٛد وِیو، ایٚکچُوَل وِیو۔ یعنی یُس اَسہِ باسان چھِ سرفیس یہِ چھِ smooth, that surface is not actually smooth، مگر اَتھ کیٛاہ چھِ آسان؟ اَتھ چھِ آسان اِرریگوٗلَرٹیٖز، یہِ چھِ آسان رَف، اگر أسۍ اِن رِیَل سٮ۪نٕس وٕچھو۔ وۄنۍ اگر أسۍ زٕ سرفیس نِمو، سے أسۍ نِمو اوبجیکٹ اے تہٕ اوبجیکٹ بی۔ أسۍ چھِ یَژھان یُس زَن یہِ باڈی اے چھِ یا یہِ اوبجیکٹ اے، أسۍ چھِ یَژھان یہِ گوٚژھ سٕلایڈ گژھُن یَتھ پٮ۪ٹھ۔ أسۍ پَکناوون یہِ سرفیس بی پٮ۪ٹھ۔ سے سرفیس بی چھِ روڈ، سرفیس اے چھِ سٲنۍ سٹون، یُس أسۍ یَژھان چھِ موٗو کَرناوٕنۍ۔ یِژ پٲرۍ أسۍ أہٕنٛز سرفیس وٕچھان چھِ، أہٕنٛز سرفیسَن چھِ اِرریگوٗلَرٹیٖز۔ یِژ پٲرۍ when we place one object over the another، اَتہِ کیٛاہ چھِ گژھان؟ یِم اِرریگوٗلَرٹیٖز چھِ، تِم چھِ گژھان اِنٹَرلاک، تِم چھِ گژھان اِنٹَرلاک۔ سے یہِ چھِ اَسہِ اَکھ سرفیس پٮ۪ٹھ کَنۍ، یہِ چھِ بیٛاکھ سرفیس بیٚکہِ اوبجیکٹٕچ۔ أہٕنٛز یِم زَن سرفیسٕز چھِ، they get interlocked۔ وۄنۍ یِژ پٲرۍ یَژھو أسۍ، أسۍ کَرو force apply so that it will get moved یا it will get slided over the, say, object B۔ یہِ سٕلایڈ کَرنہٕ خٲطرٕ کیٛاہ چھُ اَسہِ کَرُن؟ اَسہِ چھِ یُس زَن یِم اِنٹَرلاکِنٛگ چھِ، we have to unwind it، یعنی اَسہِ چھُ یہِ ختم کَرُن تاکہِ یہِ اوبجیکٹ گژھِ ییٚمہِ پٮ۪ٹھ سٕلایڈ، یہِ اوبجیکٹ گژھِ ییٚمہِ پٮ۪ٹھ سٕلایڈ۔ تَمہِ خٲطرٕ کیٛاہ چھُ اَسہِ؟ اَسہِ چھُ ایٚکٕسٹرٛا فورس کَرُن apply so that these interlocking of irregularities, it gets overcome۔ تیٚلے ہیٚکہِ اوبجیکٹ سٕلایڈ کٔرِتھ، ییٚلہِ گۄڈٕ یِم اِنٹَرلاکِنٛگ، یِم زَن یِم اِرریگوٗلَرٹیٖز اِنٹَرلاک گٔمٕژ چھِ، ییٚلہِ یِم یَلہٕ گژھن، سپوز أسۍ دِمو فورس، اگر یہِ سموٗتھ آسہِ، یہِ پَکہِ ایٖزیٖلی، گژھِ یہِ سٕلایڈ ییٚمہِ اوبجیکٹ پٮ۪ٹھ۔ مگر تِکیٛازِ ییٚتہِ چھِ اِنٹَرلاکِنٛگٕس بِٹویٖن، یِم زَن اِرریگوٗلَرٹیٖز، تِم چھِ اِنٹَرلاک گٔمٕژ، تَمہِ کہِ وجہ سۭتۍ کیٛاہ چھِ، اَسہِ چھُ پٮ۪وان زیادٕ فورس دیُن یہِ object to bring it into motion۔ وۄنۍ تیٚلہِ وٕچھو أسۍ یہِ فرٛکشَن کَمہِ سۭتۍ گوٚو تیٚلہِ؟ فرٛکشَنُک وجہ چھُ یِہوٚے، یُس زَن سرفیسَن ہٕنٛز اِرریگوٗلَرٹی پانہٕ ؤنۍ اِنٹَرلاک گژھان چھِ۔ This is the real cause for friction۔ یعنی فرٛکشَن چھِ تیٚلہِ گژھان by the interlocking of irregularities of the surface in contact۔ یعنی یِژ پٲرۍ زٕ سرفیس آسَن in contact with each other، تٕہٕنٛز اِرریگوٗلَرٹیٖز چھِ گژھان اِنٹَرلاک۔ یِہوٚے اِنٹَرلاکِنٛگ آف اِرریگوٗلَرٹیٖز چھِ the cause of friction۔ It is the real cause of friction۔ تَمیُک مطلب گوٚو، یُس سرفیس ییٖژاہ رَف آسہِ، تَتھ آسہِ تیٖژاہ فرٛکشَن زیادٕ، سُہ کَرِ تیٖژاہ فرٛکشَن پرٛوڈیوٗس۔ یُس سرفیس ییٖژاہ سموٗتھ آسہِ، سموٗتھ آسُن مطلب گوٚو، اَمہِ چہِ اِرریگوٗلَرٹیٖز چھِنہٕ زیادٕ، تَتہِ چھِنہٕ زیادٕ اِلِویشَنٕز، ڈِپرٛٮ۪شَنٕز کِہیٖنۍ۔ وۄنۍ اگر کانٛہہ رَف سرفیس چھِ، تَتھ چھِ زیادٕ اِرریگوٗلَرٹی، تَتھ چھِ زیادٕ اِلِویشَنٕز، ڈِپرٛٮ۪شَنٕز، تَتہِ گژھِ اِنٹَرلاکِنٛگ مور۔ ییٚلہِ مور اِنٹَرلاکِنٛگ گژھِ، we will require more energy, we will require more force to bring it into motion. That means، تیٚلہِ تھاوو أسۍ یہِ کٔرِتھ، سَمَرایز کَرو أسۍ، تِم سرفیس یِم سموٗتھ آسَن، تَتہِ چھِنہٕ زیادٕ اِرریگوٗلَرٹیٖز آسان کِہیٖنۍ۔ ییٚلہِ نہٕ اِرریگوٗلَرٹیٖز آسَن زیادٕ کِہیٖنۍ، اِنٹَرلاکِنٛگ تہِ آسہِ نہٕ زیادٕ کِہیٖنۍ، as a result we require smaller force to bring the object in motion, the body in motion۔ وۄنۍ یِم رَف سرفیس آسَن، تَتہِ چھِ اِلِویشَنٕز آسان، یِم اِرریگوٗلَرٹیٖز زیادٕ۔ ییٚلہِ اِرریگوٗلَرٹیٖز زیادٕ آسہِ، اِنٹَرلاکِنٛگ تہِ گژھِ stronger. So we will require more force to bring an object in the motion. We will continue the chapter in our coming videos. Till then, خدا حافظ۔